أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وقال شر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في القرآن المجيد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فإذا فرغت فانصب وإلى ربك فارغب. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا أسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم إنا أسألك الهدى والتقى والعفاف والغنى. اللهم اكفني بحلالك عن حرامك واغنني بفضلك عمن سواك. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دلن تسکین گلن بخشان، اسُن گفتارِ آ سرور۔ دلن تسکین گلن بخشان، اسُن گفتارِ آ سرور۔ شفا مرضن دوا دادٮ۪ن، مےٚ چھُم دیٖدارِ آ سرور۔ شفا مرضن دوا دادٮ۪ن، مےٚ چھُم دیٖدارِ آ سرور۔ خۄدا ییٚمہِ مون تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ خۄدا ییٚمہِ مون تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ چھُ یُس اکھ بندے مولا، چھُ سُے اکھ یارِ آ سرور۔ چھُ یُس اکھ بندے مولا، چھُ سُے اکھ یارِ آ سرور۔ شفا مرضن دوا دادٮ۪ن، مےٚ چھُم دیٖدارِ آ سرور۔ جہانن نسخہٕ واریاہ آزمٲوِن، کرٛنٛجلہِ پوٗنٛسۍ سپدوس۔ جہانن نسخہٕ واریاہ آزمٲوِن، کرٛنٛجلہِ پوٗنٛسۍ سپدوس۔ دِوان امنٕچ ضمانت عالمس کردارِ آ سرور۔ دِوان امنٕچ ضمانت عالمس کردارِ آ سرور۔ شفا مرضن دوا دادٮ۪ن مےٚ چھُم دیٖدارِ آ سرور۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ژھٕن بیش بہا درود و سلام، درود عظمت حضرت رسول اکرم صلی اللہ علیہ وسلمس۔ قرآن مجید چھُ فرماوان، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ انسانس ترِ ییٚمہِ پننہِ زندگی ہُنٛد قدر و قۭمتھ پتہ تمہِ ساتہٕ، ییٚمہِ ساتہٕ یہِ پننِس نامہ اعمالس اندر پننہِ زندگی ہُنٛد اکھ اکھ ژیوٗہ وٕچھِ درج۔ انسانس گژھِ یہِ احساس، مےٚ کُس قۭمتی وقت چھُ پننہِ زندگی ہُنٛد ضایع کوٚرمُت۔ اللہ تعالیٰ چھُ قرآن مجید کِس یتھ آیس اندر اسہِ یِہوٚے باوتھ کران، فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره۔ مسلمس اندر چھُ حدیث مبارک، اللہ تعالیٰ سٕنٛدِس نادس پٮ۪ٹھ لبیک کرُن، پنُن کامہِ دۄہ ترٛاوُن، پنُن کامہِ گنٹہٕ مؤخر کرُن، پنُن دُکان بند کرُن، پتہٕ بعضے پیدل، بعضے گاڑِ ہٕنٛدِس صوٗرتس اندر اللہ تعالیٰ سٕنٛدِس گرس اندر بِہُن، یہِ گنٹہٕ گُزارُن۔ حدیثس اندر چھُ آمُت، لا يقعد قوم يذكرون الله عز وجل۔ ییٚلہِ اکھ قوم چھُ جمع گژھان اللہ تعالیٰ سٕنٛدِس گرس اندر، مختلف افراد مختلف جایو پٮ۪ٹھ جمع گٔژھِتھ یِتھ، پتہٕ جمع گژھان اللہ تعالیٰ سٕنٛدِس گرس اندر، اکھ ونان، باقٕے بوزان، اللہ تعالیٰ سٕنٛز ذکر بوزنہٕ خٲطرٕ، حدیث مبارک بوزنہٕ خٲطرٕ جمع گژھان۔ حدیثس اندر چھُ آمُت، یِمن چھُ ژورِ قٕسمُک انعام یِوان عطا کرنہٕ۔ اگر أسۍ پٔزۍ پٲٹھۍ فکرِ ترِ، یہِ کوتاہ ملُل وقت چھُ، یہِ کوتاہ ملُل ساعت چھُ، یتھ سٲنِس وقتس کوٗتاہ قدر قۭمتھ چھُ، تیٚلہِ کرِ نہٕ انسان یہِ وقت ضایع کینٛہہ۔ فرمووُکھ، ییٚلہِ میٲنۍ بندٕ چھِ کُنہِ جایہِ جمع گژھان میٲنِس گرس اندر، اکھ انعام چھُ یِمن، الا حفتهم الملائکہ، یِمن چھِ میٲنۍ رحمتٕکۍ ملک گیرٕ کران، گیراو کران۔ اور دوٚیِم فرمووُکھ، وغشیتهم الرحمہ، اللہ تعالیٰ سٕنٛز رحمت چھُ یِمن چھاپ تراوان۔ تُہۍ وٕچھِو وقت، تُہۍ وٕچھِو ساعت، تُہۍ وٕچھِو ملُل کوتاہ چھُ ٹائم آسان۔ اور بیٛاکھ چیٖز فرمووُکھ، ونزلت علیہم السکینہ، ییٚمہِ چیٖزٕکۍ أسۍ متلاشی چھِ، سکوٗن نہٕ، اطمینان نہٕ۔ حدیث مبارکٕکۍ الفاظ چھِ، یہِ سکوٗن تہٕ اطمینان گژھِ تیٚلہِ تۄہہِ حٲصِل، ییٚلہِ تُہۍ اللہ تعالیٰ سٕنٛدِ یادٕ خٲطرٕ، ذِکرٕ خٲطرٕ، فِکرٕ خٲطرٕ ٲسِو کُنہِ جایہِ جمع گژھان۔ اور فرمووُکھ، یِم لُکھ جمع گژھن اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، یِمن چھُ بیٛاکھ انعام، ونزلت علیہم السکینہ، یِمن چھُ اطمینان گژھان حٲصِل۔ یِمن چھُنہٕ پنُن دُکان بنٛد کرُن فِکرِ تران کینٛہہ، یِمن چھنہٕ یہِ فِکِر روزان۔ یِمن چھُنہٕ یہِ کامہِ گنٹہٕ ترٛاوُن فِکِر مند کران کینٛہہ۔ فرماوان، ونزلت علیہم السکینہ، یِمن چھُ اطمینانِ قلب حٲصِل گژھان، یِمن چھُ سکوٗن گژھان حٲصِل۔ اور وذکرہم اللہ فی من عندہ، یِمن لُکن ہٕنٛز ذِکِر چھُ کران رب العالمین ملائکۃ المقربینن نِش۔ ژور انعام فرمٲے مجلس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مےٚ وَنے اوترٕ تہِ یہِ کتھ شیر باغس اندر۔ وۄنۍ چھِ أسۍ دپان أسۍ بنو گرِ، اَسہِ گژھِ گرِ یہِ حٲصِل۔ حتیٰ کہ ییٚمہِ حدیث کہِ حوالہٕ یہِ چھُنہٕ گرِ حٲصِل گژھان کینٛہہ۔ اگر کانٛہہ دپہِ بہٕ بوزٕ گری واز، بیٛاکھ گژھِ واز بوزنہٕ خٲطرٕ مسجدِ منٛز۔ لیکن یُس مسجدِ واز بوزنہٕ چھُ گژھان، یُس مسجدِ منٛز واز ہیٚچھنہٕ خٲطرٕ چھُ گژھان، تٔمِس چھِ یِم ژور انعام حٲصِل گژھان۔ یُس گرِ بیٚہہِ، تٔمِس گژھن نہٕ یِم حٲصِل کینٛہہ۔ اور حدیث مبارک چھُ، یہِ چھُ بخاریَس اندر۔ رسول اکرمن فرمو صلی اللہ علیہ وسلم، فرمووُکھ، اذا كان يوم الجمعة كان على كل باب من أبواب المسجد الملائكة۔ فرمووُکھ، جمعہ دۄہ چھُ آسان مسجد ہٕنٛدِس گیٹس پٮ۪ٹھ ؤنۍتو، دروازس پٮ۪ٹھ ؤنۍتو۔ حدیث مبارک چھُ، على كل باب من أبواب المسجد الملائكة۔ مسجد ہٕنٛدِس دروازس پٮ۪ٹھ چھِ جمعہ دۄہ ملکھ آسان۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، یکتبون الاول فالاول، یِم ملک چھِ آسان لیکھان، یِم ملک چھِ آسان لیکھان۔ مسجد تقواہس اندر تہِ اللہ تعالیٰ سٕنٛدۍ ملک لیکھان۔ یہِ چھُس نہٕ بہٕ ونان، یہِ فرمو بخاری کہِ حوالہٕ حضرت رسول کریم صلی اللہ علیہ وسلمن۔ فرمووُکھ، پرٛٮ۪تھ مسجد ہٕنٛدِس دروازس پٮ۪ٹھ چھِ ملک آسان، یِم چھِ لیکھان۔ کیٛاہ چھِ لیکھان؟ یکتبون الاول فالاول۔ ہے فلٲنۍ آو، یہِ اوس اچھوَلُک روزن وول، فلٲنۍ آو، یہِ اوس تیلونُک روزن وول، فلٲنۍ آو، یہِ اوس تراپہِ روزن وول۔ یہِ ژاو مسجد تقواہس اندر گۄڈنیُک شخص۔ یہِ چھِ لیکھان اللہ تعالیٰ سٕنٛدۍ ملک اتھ ڈیری اندر۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، فَإِذَا جَلَسَ الْإِمَامُ، امہِ پتہٕ ییٚلہِ خطیب چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسان، امام چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسان، یِم ملک چھِ یہِ ڈیری بند کران۔ امہِ پتہٕ چھِ یِم تہِ مسجد اندر بیٚہوان قرآن تہٕ حدیث بوزنہٕ خٲطرٕ۔ مسلمانو، رۄب چھُ تی فرماوان، فَإِذَا فَرَغْتَ فَانصَبْ وَإِلَىٰ رَبِّكَ فَارْغَب۔ مسلمانا، یتھ فرصتس بن قدردان، یتھ وقتس بن قدردان، کیازِ ژٕ زانکھ ییٚمہِ وقتٕچ قدر۔ ژےٚ تری فکر، ژےٚ یی سمجھ ییٚمہِ وقتٕچ قدر، ییٚمہِ ساتہٕ محشر بپا سپدِ۔ ییٚمہِ ساتہٕ محشر بپا سپدِ، تتہِ چھُ انسان دپہِ، واے، مےٚ کیٛاہ چھُن یہِ وقت گُزورمُت، مےٚ کیٛازِ چھُنہٕ قرآن حدیث بوزنس اندر پنٕنۍ زندگی زیادٕ صرف کٔرمٕژ؟ اَمِچ چھِ علماء کرام فرماوان، "إن من علامة إعراض الله عن العبد"۔ اعراضٕچ اکھ صورت گٔے یہِ تہِ، اعراضٕچ اکھ صورت چھِ یہِ تہِ، اعراضٕچ علامت چھِ یہِ تہِ، "أن يشغله بما لا ينفعه"۔ انسان تھایہِ پنُن پان تتھ اندر مشغول ییٚمیُک نہٕ أمِس کِہیٖنۍ فٲیدٕ آسہِ۔ یہِ تہِ گوٚو پنُن پان ژٹُن، پنُن پان دوٗر تھاوُن۔ أتھۍ چھِ ونان اعراض۔ اللہ تعالیٰ ہس نِش دوٗرنٕچ چھِ یہِ تہِ اکھ علامت۔ کیٛاہ؟ انسان تھایہِ پنُن پان مشغول تتھ چیٖزس اندر ییٚمیُک نہٕ أمِس فٲیدَے آسہِ کانٛہہ۔ اگر انسان قرآن کھولہِ، پتہٕ کرِ قرآنِ مجیدٕچ تلاوت، کیازِ اسہِ فرموو حضرت رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، "لا تجعلوا بیوتکم مقابر"، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ یہِ کیٛاہ گوٚو معنی؟ معنی گوٚو، یِم قبرستانس اندر چھِ، نہ چھِ ہٮ۪کان یِم نماز پٔرِتھ، نہ چھِ ہٮ۪کان یِم تلاوت کٔرِتھ، نہ چھِ ہٮ۪کان یِم ذِکِر کٔرِتھ۔ اور رسول اللہ صلی اللہ علیہ وسلمو فرموو، پنٕنۍ گرٕ مہٕ بنٲیِو قبرستان۔ سانٮ۪ن گرن ما گٔمٕژ یِہے حالت؟ نہ قرآن، نہ ذکر و اذکار، نہ حیا، نہ حدیث۔ رسول کریمن فرموو صلی اللہ علیہ وسلمن، فرمووُکھ، پننٮ۪ن گرن مہٕ بنٲیِو قبرستان۔ قبرستانٕکۍ چھِ، یِم چھِنہٕ کٕہٕنۍ کٲم ہٮ۪کان کٔرِتھ۔ أسۍ ما زِندٕ ٲسِتھ تِہنٛدِ کھۄتہٕ بتر؟ أسۍ ما کھٮ۪تھ چٮ۪تھ تِہنٛدِ کھۄتہٕ بتر؟ نہ آسہِ قرآن گژھان نظرِ، نہ آسہِ تلاوت، نہ آسہِ حیا، نہ آسہِ نماز وقتس پٮ۪ٹھ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، "إن الشیطان ینفر من البیت الذی یقرأ فیہ سورة البقرة"۔ فرمووُکھ، شیطان چھُ تمہِ گرٕ منٛز ژلان، شیطان چھُ تمہِ گرٕ منٛز نیران، یتھ گرس اندر قرآن مجید سورہ بقرٕچ تلاوت چھِ گژھان۔ اور شیطان چھُ سانٮ۪ن گرن اندر بٔسِتھ، أمۍ چھِ موٗل دِتمٕتۍ، أمِس چھُ مزٕ یِوان سانٮ۪ن گرن اندر۔ اور یہِ کڑنہٕ خٲطرٕ اوس اسہِ نسخہٕ آمُت دِنہٕ۔ اسہِ فرمایو حضرت رسول کریم صلی اللہ علیہ وسلمو، یہِ شیطان کٔڑِہُن پننہِ گرِ منٛز۔ یہِ کٔڑِہُن پننہِ گرٕ منٛز۔ کمہِ سۭتۍ کٔڑِہُن؟ الذی یقرأ فیہ سورة البقرة، قرآن مجید کہِ تلاوت سۭتۍ۔ اسہِ چھنہٕ فرصتٕے یِوان، اسہِ چھُنہٕ موقعے یِوان۔ اللہ تعالیٰ چھُ تی فرماوان، میانہِ بندٕ، فرصت چھے، یتھ وقتس بن قدردان، یتھ تُل فٲیدٕ۔ انسانس گژھِ پچھتاوا تمہِ ساتہٕ، ییٚمہِ ساتہٕ تٔمِس ییٚمہِ وقتٕچ قدر معلوم سپدِ محشر کِس میدانس اندر۔ اور امی فرمو حضرت رسول کریم صلی اللہ علیہ وسلم فرمووُکھ، "إن من موجبات المغفرة"، مغفرتٕکۍ اسباب فرمٲے حضرت رسول کریم صلی اللہ علیہ وسلمو۔ فرمووُکھ، "بذل السلام وحسن الکلام"، مغفرت، اللہ تعالیٰ سٕنٛز رضامندی۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو سلامہِ اندر، بیٚیہِ فرمو رٕتِس کلامس اندر۔ یہِ سلام تہِ رٲو اسہِ، یہِ رُت کلام تہِ روو۔ انسان چھُ مشغول گژھان تتھ اندر، بما لا ینفعہ، ییٚمیُک نہٕ أمِس فٲیدَے کانٛہہ۔ أمِس چھُ سلام کران، یہِ چھُ آوُر، یہِ چھُ آوُر۔ یہِ کرِ ہا مٲلِس سۭتۍ کلام، یہِ کرِ ہا ماجہِ سۭتۍ کلام، یہِ کرِ ہا عیالس تربیت، لیکن یہِ چھُ تتھ چیٖزس سۭتۍ آوُر ییٚمیُک نہٕ أمِس فٲیدَے کانٛہہ۔ یہِ چھِ أسۍ سٲری زانان۔ تُہۍ وٕچھِو کٔشیٖرِ اندر کیٛاہ، دُنیاہس اندر ترٛٲیِو تُہۍ نظر۔ کانٛہہ آسِوٕ نہٕ تۄہہِ گوٚمُت گاڑِ منٛز نظرِ، یُس موبایلس پٮ۪ٹھ قرآنٕچ تلاوت آسہِ کران، یُس موبایلس پٮ۪ٹھ حدیث مبارک آسہِ ہیٚچھان۔ اتھ برعکس چھُ آسان کُنہِ ساتہٕ میچُک سیزن، گاڑِ منٛز چھِ نفر 10، نو چھِ آسان میچ وٕچھان، نو چھِ میچس سۭتۍ آوٕرۍ۔ اور أمۍ چیٖزن رٲو اَسہِ نٮ۪ماز تہِ، مٲلِس ماجہِ سۭتۍ مُلاقات تہِ، عیالس سۭتۍ مُلاقات تہِ۔ أمۍ راورو اَسہِ سورُے۔ اَسہِ چھُ بظٲہِر باسان یہِ تہِ وۄنۍ دیٖنُک حصہٕ۔ اِنسان چھُ فِکر مند اَتھ چیٖزس اندر، لیکن پننِس پانس چھُ احتساب کرُن اور یتھ وقتس چھُ بنُن قدردان۔ کیازِ یہِ چھِ زندگی 60 ؤری، 50 ؤری، 40 ؤری۔ انسانس گژھِ پتہٕ حسرت، پتہٕ کرِ انسان تعجبُک اظہار، لیکن وقت آسہِ گوٚمُت۔ مسلمانو، صحیح الجامعس اندر حدیث مبارک فرمو رسول کریم صلی اللہ علیہ وسلم، "من صلى علي واحدة صلى الله عليه عشر صلوات۔" فرمووُکھ، یُس میون اُمتی درود سوزِ، درود پرِ حضرت رسول کریم صلی اللہ علیہ وسلمس اکہِ لٹہِ، "فإذا فرغت فانصب وإلى ربك فارغب۔" مسلمانو، یتھ وقتس بن قدردان، یتھ زندگی بن قدردان۔ اکھ چھُ یِنہٕ وول، ییٚلہِ موتس سۭتۍ چھُ ملاقات کرُن، ییٚلہِ موت آو، ییٚلہِ زندگی گوٚو اختتام، عملن ہُنٛد سلسلہٕ گژھِ منقطع۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمن، یُس میون اُمتی اکہِ لٹہِ درود پرِ، اکہِ لٹہِ درود سوزِ حضرت رسول کریم صلی اللہ علیہ وسلمس، فرمو صلى الله عليه عشر صلوات، تٔمِس پٮ۪ٹھ چھُ 10 لٹہِ رحمت کران نٲزِل رب العالمین۔ گاڑِ کھسنہٕ وِزِ، گاڑِ منٛز ٲسِتھ، وتہِ پتہٕ پکان پکان، دُکانس پٮ۪ٹھ بِہِتھ، لیکن أسۍ چھِ میچ دیٖن زونمُت، درود پرُن چھُنہٕ دیٖن زونمُت۔ میچس سۭتۍ چھُ وقت کران انسان صرف، گھنٹہٕ واد، 2 گھنٹہٕ، روتل، عیالس منقطع، مٲلِس ماجہِ سۭتۍ منقطع، لیکن دیٖن زٲنِتھ چھِ وۄنۍ چھُ دیٖنُک جُز زن زونمُت لُکو۔ اتھ سۭتۍ چھِ فکر، تلاوتس چھُٹی، حدیث مبارکن چھُٹی، لیکن اتھ سۭتۍ چھِ 2 گھنٹہٕ، 3 گھنٹہٕ راوراوان، 4 گھنٹہٕ۔ یہِ گوٚو ییٚمہِ چیٖزُک نہٕ فٲیدَے آسہِ۔ یہِ چھِ اعراضٕچ اکھ صوٗرت۔ علماء کرام فرماوان، یہِ چھِ اعراضٕچ اکھ صوٗرت، اتھ سۭتۍ وقت خرٕچ کرُن، گھنٹہٕ واد میچ وٕچھُن، گھنٹہٕ واد میچ بوزُن، یہِ گٔے اعراضٕچ اکھ شکل۔ امیُک کُس فٲیدٕ چھُے ژےٚ؟ امیُک کیٛاہ مقصد چھُ اَسہِ؟ امہِ سۭتۍ کُس نجات میلہِ ژےٚ تہٕ مےٚ؟ نجات میلہِ اگر قرآنِ مجید پرو، نجات میلہِ اگر درود پرو رسول کریم صلی اللہ علیہ وسلمس۔ فٲیدٕ چھُ، درود پرکھ ژٕ۔ حدیث مبارک چھُ، نبی رحمتن فرمو صلی اللہ علیہ وسلمن، میانہِ اُمتیا، ییٚلہِ ژٕ اکہِ لٹہِ چھُکھ درود پران رسول کریمس صلی اللہ علیہ وسلمس، ژےٚ چھُے رب العالمین 10 لٹہِ رحمت سوزان اکہِ لٹہِ درود پرنس۔ چھا پران أسۍ؟ چھا فکر؟ اتھ سۭتۍ کٔمِس فکر؟ اتھ سۭتۍ کُس چھُ آوُر؟ اگر وۄنۍ کٲنٛسہِ آسہِ، دپن، یہِ گوٚو درویش، یہِ گوٚو مولوی، یہِ گوٚو خان، یہِ گوٚو فلٲنۍ چیٖز۔ ییٚتہِ چھُ معاشرس اندر یِوان کمزور زاننہٕ۔ اور فرمو رسول اللہ صلی اللہ علیہ وسلمن، میانہِ اُمتیا، یتھ وقتس بن قدردان، فَإِذَا فَرَغْتَ فَانصَبْ وَإِلَىٰ رَبِّكَ فَارْغَب۔ ییٚلہِ موتُک ملک یی، پتہٕ نا فرصت۔ یہِ فرصت چھِ زِندٕ زُو۔ اور فرمو رسول کریمن صلی اللہ علیہ وسلم، فرمووُکھ، ییٚمۍ میٲنۍ اُمتین اکہِ لٹہِ درود پوٚر، درود سوٗز، درود لیوٗکھ حضرت رسول کریمس صلی اللہ علیہ وسلمس، أمِس چھُ انعام، أمِس پٮ۪ٹھ چھُ 10 لٹہِ رحمتُک نزول کران پروردگار، أمِس چھُ 10 لٹہِ رحمت سوزان پروردگار۔ ییٚمِس رۄب سٕنٛز رحمت آسہِ شٲملِ حال، أمِس کیٛاہ پرٕ؟ یہِ آسہِ بے سکوٗن، یہِ آسہِ بے عزت، أمِس آسہِ نہٕ آرام، أمِس آسہِ نہٕ وقار، یہِ آسہِ نہٕ سربُلند، یہِ آسہِ نہٕ محترم، یہِ آسہِ نہٕ مُکرم۔ یہِ چھُ رۄب سُنٛد وعدٕ۔ ییٚلہِ ژٕ درود پرکھ رسول کریمس صلی اللہ علیہ وسلمس اکہِ لٹہِ، 10 لٹہِ کرے رحمتُک نزول، 10 لٹہِ سوزے رحمت رۄب سٕنٛدِ طرفہٕ گژھن نٲزِل۔ اور دوٚیِم چیٖز فرمو حضرت رسول کریم صلی اللہ علیہ وسلمن، فرمو، وَحَطَّ عَنْهُ عَشْرَ خَطِيئَاتٍ۔ ژےٚ پوٚرُتھ درود، اکھ گوٚو 10 لٹہِ چھُے رحمتُک نزول۔ دوٚیِم چیٖز فرمووُکھ، 10 گۄناہ چھُے مٹاوان رب العالمین۔ یہِ چھُ درودس برکت۔ اور ترٛیٚیِم چیٖز فرمو حضرت رسول کریم صلی اللہ علیہ وسلمن، وَرَفَعَ لَهُ عَشْرَ دَرَجَاتٍ۔ اے میانیو اُمتیو، ییٚلہِ تُہۍ درود چھِو پران حضرت رسول کریم صلی اللہ علیہ وسلمس، فرمووُکھ، 10 درجہٕ چھُ بُلند کران حضرت رب العالمین جل شانہ جل جلالہ۔ یہِ کوٚر بیان حضرت رسول کریم صلی اللہ علیہ وسلمن۔ اکھ گوٚو 10 لٹہِ رۄب سٕنٛز رحمت، 10 درجات بُلند، 10 گۄناہ چھُ مٹاوان اکہِ لٹہِ درود سوزنہٕ سۭتۍ، درود پرنہٕ سۭتۍ حضرت رسول کریمس صلی اللہ علیہ وسلمس۔ اور قرآن مجیدن تہِ فرمو، وَالْعَصْرِ إِنَّ الْإِنسَانَ لَفِي خُسْرٍ۔ فرمووُکھ، انسان چھُ گاٹس اندر، انسان چھُ خسارس اندر، إِلَّا الَّذِينَ آمَنُوا وَعَمِلُوا الصَّالِحَاتِ۔ صرف نہٕ تِم یِمو ژور چیٖز کٔرۍ قبوٗل، اکھ گوٚو ایمان، عملِ صالح، بیٚیہِ گوٚو دعوت الی اللہ تہٕ صبر۔ یعنی یِم چھِ امہِ منٛز نٮ۪بر، نتہٕ چھِ سٲری انسان خسارس اندر۔ اور حدیث مبارک چھُ بیان کوٚر حضرت رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُکھ، مَا جَلَسَ قَوْمٌ مَجْلِسًا لَمْ يَذْكُرُوا اللَّهَ وَلَمْ يُصَلُّوا عَلَىٰ نَبِيِّهِمْ۔ لُکھ چھِ جمع گژھان، برادری چھِ جمع گژھان بٔڑِس تعدادس اندر۔ فرمووُکھ، نہ چھِ یِم اتھ مجلس اندر اللہ تعالیٰ سٕنٛز ذِکر، اللہ تعالیٰ سٕنٛز یاد کران، نہ چھِ رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛز یاد کران۔ بعضے چھِ کُنہِ جایہِ جمع گژھان، امہِ پتہٕ نہ چھِ مجلس اندر رۄب سٕنٛز ذِکر یِوان کرنہٕ، وَلَمْ يُصَلُّوا عَلَىٰ نَبِيِّهِمْ، نہ چھُ یِوان درود سوزنہٕ، درود پرنہٕ حضرت رسول کریمس صلی اللہ علیہ وسلم۔ یہِ تہِ چھِ مجلس آسان، بٔڑِس اندازس اندر مجلس۔ نہ چھُ خۄداے سٕنٛز ذِکر گژھان، نہ چھُ رحمت للعالمینس صلی اللہ علیہ وسلمس یِوان درود پرنہٕ، درود سوزنہٕ۔ اکثر چھِو تُہۍ وٕچھان، یِم مجالس تہِ چھِ گژھان رویہِ زٔمیٖنس پٮ۪ٹھ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، إِلَّا كَانَ مَجْلِسُهُمْ عَلَيْهِمْ تِرْعَةً يَوْمَ الْقِيَامَةِ۔ ییٚلہِ قیامت بپا سپدِ، یِم مجلس وٲلۍ کرن پننِس پانس پٮ۪ٹھ حسرت۔ یِم کرن پننِس پانس پٮ۪ٹھ حسرت، واے، أسۍ کیازِ بیچھے فلٲنۍ مجلس اندر، یتھ مجلس اندر نہٕ رۄب سٕنٛز ذِکر ٲس یِوان کرنہٕ، یتھ مجلس اندر نہٕ درود اوس یِوان پرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم کرن پننِس پانس پٮ۪ٹھ حسرت، یِم کرن پننِس پانس لعنہٕ طعنہٕ، واے، أسۍ کیازِ بیچھے فلٲنۍ مجلس اندر؟ اسہِ کیازِ کریاو وقت فلٲنۍ دۄہ ضایع؟ اسہِ کیازِ کریاو پنُن وقت فلٲنۍ چیٖزس اندر صرف؟ اسہِ کیازِ پریاو نہٕ درودٕے رسول کریمس؟ اسہِ کیازِ کریاو نہٕ ذکر و اذکار؟ اسہِ کیازِ پریاو نہٕ سبحان اللہ؟ اسہِ کیازِ پریاو نہٕ الحمدللہ؟ اسہِ کیازِ پریاو نہٕ اللہ اکبر؟ أسۍ ٲسۍ فلٲنۍ ٹایمس، مےٚ چھُ گنٹہٕ وادٕ میچ وُچھمُت، مےٚ چھُ گنٹہٕ وادٕ وقت ضایع کوٚرمُت فلٲنِس تہٕ فستٲنۍ سُنٛد میچ وُچھِتھ۔ اگر اتھ پٔہرس درودٕے آسہِ ہم پوٚرمُت، از یی ہم بکار۔ اگر اتھ پٔہرس ذکر آسہِ ہم کٔرمٕژ، از یی ہم یتھ کٹھِن وقتس اندر بکار۔ اور فرموو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ییٚلہِ مجلس وٲلۍ پنُن نامہ اعمال، پنٕنۍ حالات وٕچھن، یِم کرن احضارِ ملامت پننِس پانس، یِمو لُکو نہٕ مجلس اندر ذکر آسہِ کٔرمٕژ، یِمو لُکو تِمن مجالسن اندر قدم آسن ٹھہرٲومٕتۍ، ییٚتہِ نہٕ ذکرِ ہُنٛد تصور، ییٚتہِ نہٕ رسول کریم صلی اللہ علیہ وسلم ہُنٛد حدیث مبارک تصور۔ روٚے زمینس پٮ۪ٹھ چھِ وٕنکٮ۪ن بجہِ مجالس تِمے گژھان، ییٚتہِ نہٕ ذکرُک، ییٚتہِ نہٕ سیرت مبارکُک کانٛہہ چیٖز چھُ باونہٕ یِوان، کانٛہہ گوشہٕ چھُ گوشراونہٕ یِوان۔ اور فرمووُکھ، یہِ مجلس بنہِ حسرتُک بٲعث بیہن والٮ۪ن ہٕنٛدِ خٲطرٕ۔ امی گژھِ کوٗشش کرٕنۍ تِمن مجالسن اندر پنُن وقت صرف کرُن، خرچاوُن، یُس پگاہ محشرس اندر بکار یی۔ اور قرآن مجید چھُ بیان کران، انسانس چھُ دُنیاہس اندر زندگی منٛز زٕ موقعہٕ، ییٚمہِ ساتہٕ یہِ حسرتُک چھُ کران اظہار۔ اکھ گوٚو، ییٚلہِ أمِس موتُک وقت چھُ قریب یِوان، ییٚلہِ أمِس موتُک وقت چھُ قریب یِوان، یہِ چھُ امہِ ساتہٕ حسرتُک کران اظہار۔ پروردگارا، وۄنۍ دِتھ مےٚ فرصت، وۄنۍ دِتھ مےٚ موقعہٕ، اعمل صالحا فیما ترکت۔ پروردگارا، اگر وۄنۍ ژٕ رٮ۪تھ دیہم، 10 دۄہ دیہم، 4 دۄہ دیہم، وۄنۍ کرٕ ہا بہٕ نیک عمل۔ پروردگارا، وۄنۍ ترِ ہا مےٚ فکرِ، وۄنۍ زانہِ ہا مےٚ۔ فرمووُکھ، یہِ چھُ امہِ ساتہٕ کران حسرتُک اظہار، لیکن فٲیدٕ نہٕ کِہیٖنۍ۔ اور دوٚیِم فرمووُکھ، وَأَنفِقُوا مِمَّا رَزَقْنَاكُم مِّن قَبْلِ أَن يَأْتِيَ أَحَدَكُمُ الْمَوْتُ۔ رب العالمین دپان، اے میانہِ بندٕ، یُس مےٚ مال چھُے کوٚرمُت عطا، یِم مےٚ دینار و درہم چھِی سوٗزمٕتۍ، اے میانہِ بندٕ، یِم خرچاو امہِ برونٛہہ کہِ ژٕ کرکھ موتس سۭتۍ ملاقات۔ لیکن یہِ چھُنہٕ توٚتام خرچاوان، یہِ چھُنہٕ توٚتام دِوان، یہِ چھُنہٕ توٚتام رۄب سٕنٛدِ رضا خٲطرٕ خرچاوان۔ ییٚلہِ أمِس موتٕکۍ آثار چھِ نظرِ گژھان، امہِ ساتہٕ چھِ أمِس ژلان کرٛٮ۪کھ نیٖرِتھ، فیقول رب لولا اخرتنی الی اجل قریب۔ ییٚلہِ أمِس موتُک ملک چھُ قریب یِوان، یہِ چھُ وۄنۍ دپان، واے، وۄنۍ مےٚ موت دی ہا فرصت، واے، وۄنۍ مےٚ زندگی دی ہا فرصت، وۄنۍ پرٕ ہا بہٕ باجماعت نماز، وۄنۍ آسہٕ ہا بہٕ تلاوتِ قرآن کران، وۄنۍ آسہٕ ہا بہٕ پٔزۍ پٲٹھۍ باحیا مسلمان۔ لیکن مسلمانو، امہِ ساتہٕ چھُ یہِ کران حسرتُک اظہار، دپان، واے، وۄنۍ فرصت میلہِ ہم۔ لیکن أمِس چھُ گۄڈے آمُت وننہٕ، میانہِ بندٕ، مےٚ چھُ یہِ مال سوٗزمُت، مےٚ چھُ یہِ صحت دیُتمُت، اتھ بن قدردان امہِ برونٛہہ کہِ ژےٚ آسنی کوٚٹھ تہِ کمزور، چشمن ہُنٛد گاش تہِ گژھی کمزور، پتہٕ آسی گژھان واریاہ مشکل مسجد گژھُن، پتہٕ آسی واریاہ مشکل گژھان رکوع تہٕ سجدٕ کرُن۔ رب العالمین چھُ گۄڈے أمِس انسانس ہیٚچھناوان۔ مسلمانو، امہِ ساتہٕ تہِ کرِ یہِ حسرتُک اظہار، پروردگارا، وۄنۍ اگر ژٕ مےٚ فرصت دیہکھ، وۄنۍ اگر ژٕ مےٚ موقعہٕ دیہکھ، وۄنۍ آسہٕ ہا بہٕ یعنی بانگہِ برونٛہٕے مسجدِ منٛز آسان۔ وۄنۍ آسہٕ ہا بہٕ جمعُک تیوٗت اہتمام کران۔ مےٚ چھُ حدیث مبارک بوٗزمُت، یہِ چھُ بخاری یس اندر، اللہ تعالیٰ سٕنٛدۍ ملک چھِ لیکھُن بند کران، ییٚلہِ خطیب خطبہٕ ہیٚرِ پٮ۪ٹھ چھُ کھسان۔ عرشہِ والیا، مےٚ دُکان پنُن چھُ، بہٕ ہٮ۪کہٕ یہِ دُکان سۄدس گھنٹس تہِ بند تھٲیِتھ۔ مےٚ کارٕبار پنُن چھُ، مےٚ نہ چھُ ژےٚ وارٕ پننہِ دربار ورٲے کٲنٛسہِ ہُنٛد محتاج تھوٚومُت۔ رۄبا، مےٚ ٲس غلط فہمی، مےٚ اوس غلط گوٚمُت۔ لیکن امہِ ساتہٕ چھُنہٕ پتہٕ امہِ حسرتُک کانٛہہ فٲیدٕ، کانٛہہ فٲیدٕ چھُنہٕ امہِ ساتہٕ۔ اور یہِ چھُ دُنیٲوی حسرت اور اُخروی حسرت چھُ۔ رۄب فرماوان، "ولو ترى إذ المجرمون ناكسو رؤوسهم عند ربهم"۔ ییٚلہِ یِم مُجرم آسن، کلہٕ بۄن کُن ژھٕنِتھ، خجل خار گٔژھِتھ آسن۔ یہِ چھُ قرآن چھُ، "وامتازوا اليوم أيها المجرمون"۔ تتہِ ما چلہِ؟ تتہِ آسہِ الگ الگ۔ رب العالمین ونان حضرت رسول کریم صلی اللہ علیہ وسلم، یِم حض آسن تتہِ حسرتُک اظہار کران، یِم آسن کلہٕ بۄن کُن ژھٕنِتھ۔ کٲشُر معنی گوٚو، خجل خار صورتس اندر آسن یِم۔ یِمن آسن کرٛٮ۪کہٕ ژلان نِتھ، رۄبا، وۄنۍ بوزاو اَسہِ، وۄنۍ تریاو اَسہِ فکرِ، وۄنۍ سوز تہٕ اَسہِ واپس۔ لیکن وۄنۍ آسہِ نہٕ یہِ موقعہٕ کینٛہہ، وۄنۍ آسہِ نہٕ یہِ موقعہٕ کینٛہہ۔ مسلمانو، وٕچھِو کمہِ انداز سمجھاوان اسہِ حضرت رب العالمین جل شانہ جل جلالہ۔ وۄنۍ آسہِ نہٕ یہِ فرصت، وۄنۍ آسہِ نہٕ یہِ موقعہٕ۔ انسان آسہِ پشیمان، کلہٕ بۄن کُن ژھٕنِتھ۔ یہِ ما چھُ دُنیا؟ دُنیاہس اندر چھُ انسانس موقعہٕ۔ اللہ تعالیٰ ہس کرِ زارٕ پار، رۄبس کرِ عجز و زٲری تہٕ انکسٲری۔ اَمہِ چھُ یہِ مشہوٗر حدیث مبارک، یُس تۄہہِ واریاہ لٹہِ بوٗزمُت چھُو، یتھ اندر فرمو حضرت رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، "لا تزول قدما ابن آدم یوم القیامة من عند ربه حتى يسأل عن خمس"۔ کانٛہہ ماجہِ ہُنٛد گوٚبُر ہیٚکہِ نہٕ محشر کِس مٲدانس اندر پنٕنۍ قدم توٚتام تُلِتھ، نہ دٔچھُن نہ کھووُر۔ رسول کریمن فرموو صلی اللہ علیہ وسلم، فرموو، کانٛہہ انسان ہیٚکہِ نہٕ پنٕنۍ قدم توٚتام تُلِتھ، حتى يسأل عن خمس، یوٚتام نہٕ پانٛژن سوالن جواب دِمو۔ یہِ چھُ سارنٕے، اولین و آخرین، پیغمبر ٲسِن، مقتدی ٲسِن، امام ٲسِن، نیٚچُو ٲسِن، مول ٲسِن، امیر ٲسِن، غریب ٲسِن۔ یِمن پانٛژن سوالن چھُ اَسہِ سارنٕے جواب دیُن۔ یہِ فرموو حضرت رسول کریمن صلی اللہ علیہ وسلمن۔ گۄڈٕنیُک سوال آسہِ ژےٚ تہٕ مےٚ، گۄڈٕنیُک سوال یُس آسہِ ژےٚ تہٕ مےٚ، یُس سوال آسہِ پرٛژھنہٕ یی، سُہ آسہِ عن عمره فيما أفناه۔ اے میانہِ بندہ، مےٚ دِژٕے عمر، ژےٚ 50 ؤری کٔرِتھ، 60 ؤری کٔرِتھ، 70 ؤری کٔرِتھ، میانہِ بندہ، ژےٚ بنٲیِتھ ژور مکان، ژےٚ آسے آنگنس منٛز ترٛےٚ گاڑِ مبارک، ژےٚ اوسُے ساروٕے کھۄتہٕ بوٚڑ باغ۔ اے میانہِ بندہ، یہِ چھُتھ ژےٚ سورُے حٲصِل کوٚرمُت۔ اے میانہِ بندہ، ول دِ سوال جواب۔ گۄڈٕنیُک سوال آسہِ عن عمره فيما أفناه۔ عمرِ متعلق کرِ سوال رب العالمین۔ تتہِ ما چلہِ؟ دٔچھِنۍ دِمہو نظر، کھووُر دِمہو نظر۔ یہِ مولوی صٲب چھُ ونان فلٲنۍ تہٕ فستٲنۍ، نہ، تہِ چلہِ نہٕ کینٛہہ۔ یہِ جواب چھُ دیُن رۄب سٕنٛدِس دربارس اندر۔ اے میانہِ بندٕ، ژےٚ ژھٲڑُتھ عمر، ژےٚ ژھوڑُتھ مکان، ژےٚ ژھوڑُتھ عٲلی شاہ و جاہ و حشمت، ژےٚ ژھوڑُتھ دُنیاہس اندر آرام، ژےٚ دوٚپُتھ باغ گوٚژھُم، ژےٚ دوٚپُتھ گٲڑۍ گٔژھٕم، ژےٚ دوٚپُتھ اولاد گوٚژھُم، ژےٚ دوٚپُتھ صحت گوٚژھُم، یِم سٲری چیٖز کٔرۍ مےٚ عطا۔ اے میانہِ بندو، عن عمره فيما أفناه، ژےٚ کٔڑِتھ زندگی ہٕنٛدۍ 70 ؤری، اتھ منٛز تُلہوس کینٛہہ 15 ؤری۔ اچھا، یِم ؤری ترٛاوہوے تہٕ وَلہٕ دِ باقین ؤرین جواب۔ کوتاہ چھُتھ اسلامس لول بوٚرمُت، کوتاہ قرآن چھُتھ پوٚرمُت، کوتاہ قرآن چھُتھ یاد کوٚرمُت، کۭژاہ چھِتھ تلاوت کٔرمٕژ، کۭتیاہ چھِتھ قرآنِ مجیدس گردان کٔرمٕتۍ، بخاری شریف کٔژِ لٹہِ چھَتھ پٔرمٕژ، مسلم شریف کٔژِ لٹہِ چھَتھ پٔرمٕژ؟ اگر ژےٚ تہٕ مےٚ یہِ سوال یی پرٛژھنہٕ، ہے میانہِ بندا، ژےٚ دِتی مےٚ 60 ؤری، 15 ؤری تُلہوس، وَن سا باقٕے ؤری۔ تَلہٕ حض کۭتیاہ یاد چھِ، کۭتیاہ سوٗرٕ، تَلہٕ حض کٔژ حدیث مبارک یاد، تَلہٕ حض کوٗتاہ قرآن پوٚرمُت، کۭتیاہ لٹہِ قرآنِ مجیدس تلاوت کٔرمٕژ، کوٗتاہ لٹہِ قرآنِ مجیدُک تفسیٖر پوٚرمُت۔ اگر ژےٚ تہٕ مےٚ یہِ سوال گژھِ، اَسہِ کیٛاہ آسہِ جواب؟ اَسہِ چھُنہ کلہٕ بۄن کُن ژھٕنُن؟ اَسہِ چھا بخاری شریف رٔٹمٕژ کُنہِ دۄہ اَتھس منٛز، پتہٕ چھِ پٔرمٕژ زانٛہہ؟ اَسہِ چھا امام مسلم سٕنٛز مسلم شریف زانٛہہ گرِ أنمٕژ، پتہٕ کھوٗجمٕژ زانٛہہ؟ اہن حض، باغ چھُ مےٚ عٲلی شان، یہِ گوٚو گالا، یہِ گوٚو اٹلی، یہِ گوٚو فلٲنۍ، یِم پیوند زانہٕ بہٕ کرٕنۍ۔ اتھ منٛز چھُس بہٕ مٲہِر، لیکن یہِ آسہِ نہٕ تتہِ سوال۔ سوال آسہِ، وَن قرآن کوٗتاہ چھُتھ پوٚرمُت؟ قرآنِ مجیدٕچ تلاوت کۭژاہ چھتھ کٔرمٕژ؟ یورٕ آسہِ سون جواب کلہٕ بۄن کُن ژھٕنِتھ۔ یورٕ آسہِ سون جواب صرف کلہٕ بۄن کُن ژھٕنُن۔ اسہِ نِش کیٛاہ چھُ جواب؟ اسہِ نِش چھُ فساد، اسہِ نِش چھُ فتنہٕ، اسہِ نِش چھُ أکِس اکھ مخالفت۔ اسہِ نِش کیٛاہ آسہِ جواب؟ اور گۄڈٕنیُک سوال آسہِ، عن عمره فيما أفناه۔ اور امہِ پتہٕ آسہِ دوٚیِم سوال، فرمو رسول کریم صلی اللہ علیہ وسلمن، دوٚیِم سوال آسہِ، وعن شبابه فيما أبلاه۔ امہِ پتہٕ آسہِ پرٛژھن وول، یہِ آسہِ واحد القہار رب العالمین۔ سوال آسہِ میانہِ بندا، سوال آسہِ، وعن شبابه فيما أبلاه۔ میانہِ بندو، مےٚ جوٲنی دِژٕتھ، یہِ جوٲنی کتھ اندر خرچٲوٕتھ؟ یعنی جوٲنی متعلق آسہِ الگ، یہِ جوٲنی متعلق آسہِ الگ۔ رب العالمین پرٛژھِ، وعن شبابه فيما أبلاه۔ میانہِ بندو، اکھ گوٚو مےٚ دِژٕے عمر، اتھ عمرِ منٛز آسہِ الگ سوال، وعن شبابه فيما أبلاه۔ عمرِ منٛز آیہِ جوٲنی تہِ، لیکن اتھ جوٲنی متعلق پرٛژھِ الگ رب العالمین، وعن شبابه فيما أبلاه۔ میانہِ بندو، مےٚ دِژٕے جوٲنی، مےٚ وَن تہٕ یہِ جوٲنی کتھ اندر خرچٲوٕتھ؟ یُس جوٲنی منٛز ریش تھایہِ، یُس جوٲنی منٛز نماز آسہِ پران، یُس جوٲنی منٛز تلاوت آسہِ قرآن، یُس جوٲنی منٛز رۄبس کھوژان آسہِ، یہِ چھُ پٔزۍ پٲٹھۍ قابلِ احترام۔ أمِس چھُ اعزاز، أمِس چھُ انعام، أمِس چھُ اکرام۔ أمِس فرموو رسول کریمن صلی اللہ علیہ وسلمن، انعام کیٛاہ چھُس؟ یہِ آسہِ عرشِ مجید کِس سایس تل پناہ نِتھ۔ أمِس دِیہِ عرشِ مجید کِس سایس تل جاے پروردگار۔ کیٛازِ؟ یہِ آسہِ جوٲنی منٛز روٗدمُت عبادت کران، یہِ آسہِ جوٲنی منٛز کھوٗژمُت پروردگارس، أمۍ آسہِ جوٲنی منٛز ریش تھوومُت۔ اگر کانٛہہ بُجرس منٛز تھایہِ، پرواے چھُنہٕ کِہیٖنۍ، بہٕ چھُس نہٕ فتوا دِنہٕ خٲطرٕ، لیکن اللہ تعالیٰ چھُ قابلِ احترام سُہ جوان یُس جوٲنی منٛز ریش تھایہِ۔ ییٚتہِ چھِ کٲنٛسہِ دَپان ریش تھاو، دَپان نہ حض، مےٚ چھُ وُنہِ رِٹایَر گژھنَس 2 ؤری، بہٕ حض گژھٕ گۄڈٕ رِٹایَر، پَتہٕ یِم رِٹایَر گٔژھِتھ، پَتہٕ حض کَرَے بہٕ اَتھ کُن، نعوذ باللہ۔ تُہۍ وٕچھِو دیٖنَس سۭتۍ کیٛاہ کھِلواڑ چھِ أسۍ کَران۔ ہے، نٮ۪ماز پَر سا، نہ حض، فی الحال پَرَے نہٕ بہٕ۔ نہ حض، نیک کٲم کر، نہ حض، کر نہٕ۔ حتیٰ کہ اللہ تعالیٰ أمِس توبُک توفیق دِیہِ، أسۍ بناو نہٕ ٹھوٚر کٲنٛسہِ۔ لیکن ییٚتھس چھُ دوٚیِم سوال، وعن شبابه فيما أبلاه۔ نتہٕ آیو عمرِ منٛز جوٲنی تہِ۔ تُہۍ وٕچھِو، یہِ جوٲنی چھِ الگ امتیاز تھاوان۔ اتھ جوٲنی متعلق پرٛژھِ الگ سوال رب العالمین، مےٚ دِژٕے جوٲنی، وَن سا جوٲنی اندر کیٛاہ کوٚرُتھ ژےٚ؟ وۄنۍ ییٚمۍ جوٲنی اندر آسہِ عبادت کٔرمٕژ، ییٚمِس جوٲنی اندر آسہِ پٔزۍ پٲٹھۍ پسند اسوہ حسنہ رسول کریم سُنٛد صلی اللہ علیہ وسلم، نکاح تہِ آسن کوٚرمُت، لیکن سنت مطابق آسن کوٚرمُت، أمِس فرمووُکھ، أمِس دی عرش مجید کِس سایس تل جاے رب العالمین۔ اور ترٛیٚیِم چیٖز فرمو رسول کریم صلی اللہ علیہ وسلمن، یُس سوال آسہِ، مالس متعلق آسہِ سوال، میانہِ اُمتیا، ترٛیٚیِم سوال آسہِ، مال کتہِ کمووُتھ؟ وۄنۍ زینیاو انسانن، لیکن سۭتۍ آسٮ۪س وفيما أنفقه، خرچووُتھ کتہِ؟ زینُن گوٚو الگ، لیکن زیننس سۭتۍ سۭتۍ آسہِ سوال، ژوٗرِم سوال مالس متعلق، یہِ کتہِ خرچووُتھ؟ اور بیٛاکھ سوال آسہِ، وماذا عمل فيما علم، یہِ ژٕ بوزان اوسُکھ، پتہٕ اوسکھا اتھ پٮ۪ٹھ عمل کران؟ واز گژھِ نہٕ کنن سۄکھ آسُن کینٛہہ۔ واز گژھِ نہٕ بس یہِ گنٹہٕ، نہ حظ بس گٔے مسجد منٛز گنٹس بیٖٹھۍ، نہ، یہِ چھُنہٕ سۄکھٕ خٲطرٕ کینٛہہ۔ کیازِ پگاہ چھُے سوالس جواب دیُن۔ فرمووُے رسول کریم صلی اللہ علیہ وسلمن، سوال آسہِ، وماذا عمل فيما علم، یہِ ژٕ بوزان اوسُکھ، پتہٕ اوسکھا تتھ پٮ۪ٹھ عمل؟